تمن مولوی صٲبن مفتی رشید صٲب چھ دلال یُک اور تمن ات ویلکم کران تمو کر امس پنہ آئہ نصیحت بہ رحمت اللہ تہ ون گر کر واحن معاملات من تم سی کن دن چھو سون دن چھو سون کرو نظیر احمد قاسمی صوبس سنٹیکٹ دن چھو سون اہن یہ کتہ آو یہ کھوتا تیل کشس سک مے دیتو معافی یہ تہندی ترجمانی کران یہ تہندی ناو ہوا سانین اکابرین سانین علماء مخالفت کران اس کریا ونس تام برداشت مگر یوت ما دمو اس علاج مسجدن من سانین اہل سنت وال جماعت کے نوجوان تم چھ سانی کرہ نماز خان تم چھ سانی دل جگر اچھ واضح الفاظ من ات مزامت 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 کران اور تہندن اکابرین تمن علماء تہندن زٹھن گزارش کران یتھن مولوین دیو لاکم یل نیت کا سنیو گسو پاگل خان تروی ہو تتی سودرن یم یم قومس مت پھتن فساد لڑائی جھگڑ ہا پری پری دلیل کی میں کرے چھس بیان میں جتنا پنن پنن عقائدن دلیل اتے من چھکا اعتراض کرن تموی پنن پنن یا سی پیچ کھول بھی دیتن دلیل لڑائی کی سوال کرے کا دی دینا جواب ورس کر مناظر گور وش بو چھکا چھت پڑموت بول کہ چھکا سے علمی لیول چیک کرن گور نہ چھ پانہ چھ سو زمان مکلو زساز بحث مز کور اسی چپٹر کلوز یل اس تسلیہ گئی یل تحریک سوت الاولیان پور اہل سنت وال جماعتن تیاری کر اکی ساتھ مکلاو یہ قصہ یہ مناظری بازی دوہس لڑائی گسن دوہ جھگڑ گسن تمن دون بیٹھے کھٹت ہم اما چن مز نہ جانے کتس اڑے رٹنو زور پان پترٹنو یہ قصہ مگر اس مناظر ٹیم یل تروم یسا تمی دو مکلو مت یسا سوری مکلو مت تمی دو ٹینشن بیٹھو کھٹت مے نیرن نہ لکو شوری لکھ یار چی ون سر لیک کھن ضرورت کھا چھ سمجھ چی رات تان دھد پودر پیمت ات من چھ ون لیکٹوچن ضرورت چھ گورا اد وات ات مقام چت بڑ چیلنج کران پھٹ چھ سہ پوز دن دن بس کس تان بلائے تھی توجہ بڑ بڑ چیلنج یہ کنسی ترا اہل حدیث ست لڑائی جماعت اسلام ست لڑائی اس ست لڑائی پنن ست لڑائی یہ دن ظاہرین اور کھان جواب دن خامہ کھا گھن گ سی باش سہ ونو کم تر زز گئی اڑو دب ٹور تو اک دک تر اصل یہ مانے دپان زز گئی تر لگون شرط لگون مناظر امس گمت سی باش پن پان ہٹ کر خاطر زز گئی تر پہ دس خاندان دس ہے مہ پگہ مناظر زین دس مناظر کت پہ دس ات آو سوال کر زز گئی خاندان دن زز گئی ٹور دن اہن ٹھ کر مناظر وار کر بچے ونان ز گئی ٹور گمس باور نت چھ مے پائے زئی ٹور مے چھ کن ناوی کن نیون نس بہ ہٹ نس بہ مشہور صبح یل مناظر گھس سہ ون زانس بوڑ بڑ کانگرِ ٹور وسن چپنہ کھور پانچ دہ وسن تیتھے کھس فیس بکس علامہ مولانا المفتی پلس نہ جانے کیا بہ گھس مشہور مے باسان سی بات گمت اہن چنے کان پرسن ات مزامات کران یاد تھو یہ گھس نہ برداشت کی تملس مز کن پتہ یل زبان کھولن بس پتہ کیا گھن وائبریشن اور تملس مز کن یوت پیو نا تاون کہ تھی تلو اہل سنت وال جماعت کن جوانن پہ اتھ اگر اہل سنت وال جماعت بیدار گئی اگر اہل سنت وال جماعت حرکتس مز بہ خدا اگر چھپنس بات آس کن جائے کنی مسجد مز ہو نا تقریر کر کنی جائے ہو نا چند جمع کر اہدین زٹھن پرسن اہدین زٹھن دپان یہ سون اہن وت کتی تیل سیک ببن ہند پہ پھٹا آب کتی بلائے پھر کم ایجنسی نفر گڑا اہل دسن سی لڑائی گڑا ہمن سی لڑائی گڑا یمن سی لڑائی امس چھ ورائی کاری کا بہت سوز یہ مفتی پن سی ٹور ترا برو سہ درائے ہیم آز وال من رنگ مگر اس کھس اک ذمہ داری بار اس اہل سنت وال جماعت چھ امن پسند لوگ ہم امن چاہتے ہیں اچھن فت یسان اچھ پتی اک بار اچھن یسان فت تو فساد تلن کیا
مگر سانہِ خاموشی ہُنٛد غلط فٲیدٕ ما تُلِو. تُہۍ چھُوکھ یِم رینٹہٕ پھٔلۍ ترٛٲمٕتۍ یَلہٕ یِم دِوان تِمن بُجہِ ہِنٛدۍ پٲٹھۍ سُہ قصاب ہیوٗ سُہ پٮ۪ٹھٕ یِم دَپان أسۍ بَنے مولوی تہٕ مُفتی اور یِمن پَزِ أمِس پَزِ أمِس نومان نوشریا چھُس وَنان بہٕ أمِس بطخ پوٗتِس. بہٕ چھَس دَپان جلدی یہِ میٖڈیاہَس پٮ۪ٹھ سوشَل میٖڈیاہَس معٲفی منٛگو آمُت ناسَس ورنہ نیرِ نہٕ اَمِچ نتایج خطرناک تۄہہِ گژھِوٕ دُشوار نٮ۪بر نیرُن. اہل سُنت وَل جماعتَس چھِ وٕنکٮ۪ن یِم اَسہِ رہبر چھِ یِم اَسہِ پٮ۪ٹھٕ قومٕکۍ زِٹھۍ چھِ یِم اَسہِ پَنٕنٮ۪ن تنظیٖمن ہٕنٛدۍ زِٹھۍ چھِ یِم چھِ وٕنہِ یی درٕز دِوان صبر کٔرِو. أسۍ چھِ وٕنکٮ۪ن قومَس دَپان صبر کٔرِو. مےٚ ووٚن راتھ پٮ۪ٹھ خبر کۭتِہن فونَس پٮ۪ٹھ صبر کٔرِو جذباتن مایوٗل آیہِ نہٕ. أسۍ چھِ تِمن مولوی صٲبن مُفتی رشیٖد صٲب چھُ بِلالیُک اور أسۍ چھِ تِمن اَتھ ویلکم کران. تِمو کٔر أمِس پَنٕنہِ آیہِ نصیحت. بہٕ چھُس رحمتہ اللہ ہس تہِ وَنان گۄڈٕ کَرے واریاہن معاملاتن منٛز تِمن سۭتۍ کَنہِ دوٚپُن یہِ چھُ یی نہٕ سون دوٚپُن یہِ چھُ یی نہٕ سون. کَرہوکھ بیٚیہِ نذیٖر احمد قاسمی صٲبَس سۭتۍ کَنٹیکٹ دَپان یہِ چھُ یی نہٕ سون. اَہن یہِ کَتہِ آو یہِ کھوٚتا تیٚلہِ کَشَس سۭتۍ. مےٚ دِی تو معٲفی ییٚتہِ تُہنٛزٕے ترجمٲنی کران ییٚتہِ تُہنٛدُے ناو ہیٚوان سانٮ۪ن اکابیٖرن سانٮ۪ن علماہن چھُ مُخالفت کران. اَسہِ کَریو وٕنِس تام برداشت مگر یوٗت مہ دِمو أسۍ علاج مسجِدن منٛز سانہِ اہل سُنت وَل جماعت کٮ۪ن نوجوانن. تِم چھِ سٲنۍ کرٛہن ماز کھانٛٹ تِم چھِ سٲنۍ دِل جِگر. أسۍ چھِ واضح الفاظن منٛز اتھ مزامت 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 کران اور تِہنٛدٮ۪ن اکابیٖرن یِم تِمن علما چھِ تِہنٛدٮ۪ن زِٹھٮ۪ن گُزٲرِش کران یِتھٮ۪ن مولوِین دِیو لاکم. ییٚلہِ نہٕ یِتھ کٔنۍ سُنِو گٔژھِو پاگل خان ترٛٲیہُکھ تَتی سُدرن یِم یِم قومَس منٛز فِتنہٕ فساد لڑایہِ جگڑٕ. ہا پَنٕنۍ پَنٕنۍ دٔلیٖل یہِ کہِ مےٚ کٔر ییٚتھٮ۪س بیان مےٚ دِژ نہ حظ پَنٕنٮ۪ن پَنٕنٮ۪ن عقٲیدن دٔلیٖل. تِمن چھا کانٛہہ اعتراض کران تِمے پَنٕنۍ پَنٕنۍ یہِ ہسا یہِ پیج چھُ کھوٗلمٕتۍ دیٖتن دٔلیٖل لڑایہِ کیازِ سوال کَرٮ۪کھ دیٖتن اَسہِ جواب. وَل سا کر مُنازر گۄڈٕ وٕچھ بہٕ ژےٚ کَتہِ چھُتھ پوٚرمُت. وَل گٔژھِو ژےٚ کَتھ چھے علمی لیول چیک کَرٕنۍ گۄڈٕ نہٕ ژےٚ پانَس چھے. یِم چھِ صرف خوف تھوٚمُت اَسہِ چھُو تَگان عربی خوف تھوٚو اَسہِ چھُو تَگان گرٛیمَر مَسلہٕ یِم اَصٕل چھِ آسان تَتھ چھَپاوان أتھۍ تَل. ہے وَل سا بہٕ وٕچھے گۄڈٕ ژےٚ علمی لیول کیٛاہ چھے. اَدٕ ژےٚ نوجوانَن سوال کوٚرو دِ جواب چھے نہٕ پاے تہِ دوٚپُس پَیی چھَم نہٕ. حال ووت اوٚت جواب بدلہٕ چھُ تٔمِس سُہ تھاپٕر لایان. أسۍ چھِ اَتھ مزامت کران مزامت کران مزامت کران اور أسۍ چھِ بیٚیہِ گُزٲرِش کران أسۍ اہل سُنا وَل جماعت چھِنہٕ یژھان فِتنہٕ فساد أسۍ اہل سُنا وَل جماعت چھِنہٕ یژھان اَمُن خراب کرُن کینٛہہ. کیازِ أسۍ چھِ ہمیشہ روٗدمٕتۍ اَمُن پسنٛد أسۍ روزو تہِ اَمنَس سۭتۍ أسۍ دِمو نہٕ کانٛہہ. بہٕ چھُس نوجوان طبقس گُزٲرِش کران گُزٲرِش کران تُہۍ نیٖزیو نہٕ پَنٕنٮ۪ن اَتھن منٛز کانٛہہ قانوٗن تُہۍ گٔژھِو نہٕ جذباتن منٛز کینٛہہ. البتہ تِمن آو مُطالبہٕ کرنہٕ تِہنٛدۍ زِٹھۍ نِنۍ. مےٚ چھُ اُمید اِنشاء اللہ اور یہِ ہیٚیہِ معٲفی عوام ناسَس برونٛٹھ کَنۍ. ہیٚیہِ نہٕ تیٚلہِ چھُ مُتحدہ علمایہِ اہل سُنت وَل جماعت تیٚلہِ چھُ الحمدللہ اہل سُنا وَل جماعت یِم نِپٹاین یہِ مسلہٕ پانے. اَسہِ پَزِ نہٕ پَنٕنٮ۪ن اَتھن منٛز قانوٗن نیُن پانہٕ. بہرحال اللہ تعالیٰ دِیِن اَسہِ توفیٖق.